حسینیت کے لبادہ میں وہ چلن ہے سارا وہ مصطفیٰ کا، حسینیت کی لبادہ میں وہ چلن ہے سارا وہ مصطفیٰ کا، بدر وہ لخت جگر نبی کا جو زیر خنجر ہوا بپا ہے۔ میں گزارش میں استدعا کروں گا ڈاکٹر واحد رضا صاحب سے۔ اکی نظم برونہ فرما کی شعر مختلف بہ لیکھا چانی ہی اشعار ساقی، بہ لیکھا چانی ہی اشعار ساقی، مے گوس قلمس یتھے وزجار ساقی، بہ لیکھا چانی ہی اشعار ساقی، مے گوس قلمس یتھے وزجار ساقی، رضا اوسک زمانک بوڑ سخنور، رضا اوسک زمانک بوڑ سخنور، رضا پنجتن بے اتھار ساقی۔ پنس استادس مے کوٚرمُت بہ لیکھا چانی ہی اشعار ساقی، مے گوس قلمس یتھے وزجار ساقی، رضا اوسک زمانک بوڑ سخنور، رضا چی پنجتن بے اتھار ساقی۔ شامی غریبہ چھ مے اکھ نظم لیچھمُت امیُک پرا اکھ شعر صرف۔ شامی غریباں حضرت زینب، شامی غریباں حضرت زینب، ولہٕ ویرن ہنز وتہٕ گاران، شامہِ غریباں حضرت زینب، ولہٕ ویرن ہنز وتہٕ گاران، شامہٕ پہر گوٚو ولوٕنۍ بایو پہرے میانے پہرس بے۔ شامہِ غریباں حضرت زینب، ولہٕ ویرن ہنز وتہٕ گاران، شامہٕ پہر گوٚو ولوٕنۍ بایو پہرے میانے پہرس بے۔ شامہِ غریباں حضرت زینب، ولہٕ ویرن ہنز، اتٮ۪ن چھُ تنہٲیی ہُند بوٚڑ اکھ احساس۔ شامہِ غریباں حضرت زینب، ولہٕ ویرن ہنز وتہٕ گاران، شامہٕ پہر گوٚو ولوٕنۍ بایو پہرے میانے پہرس بے۔ بہٕ پَرٕ اکھ، یہِ پٔر مےٚ اَمِکۍ پٔرۍ مےٚ کیٚنٛہہ شعر اوترٕ أکِس مُشٲعرس منٛز، بہٕ پَرٕ سوے نظم پوٗرٕ حظ۔ دٔریامہٕ وَنٕے آبہٕ کٮ۪ن قطرن تہِ پہر ٲسۍ، دٔریامہٕ دٔریاے فرات کے اکھ قطرٕ اوس ناپید، دٔریامہٕ وَنٕے آبہٕ کٮ۪ن قطرن تہِ پہر ٲسۍ، بُت راتھ تَپان گرٛیشمہٕ پھرٛکان برگو شجر ٲسۍ۔ مَژھِ زورٕ ہیٚوان، یہِ چھُ اکھ پہلو اَمیُک، مَژھِ زورٕ ہیٚوان ٲسۍ لوٗکَن بیتو اِکرام، مَژھِ زورٕ ہیٚوان ٲسۍ لوٗکَن بیتو اِکرام، قانوٗن ظُلُم اوس تہٕ رَتہٕ دٲو شہر ٲسۍ۔ وٲناکھ آدم شکلہِ وحشی وصفہٕ کِنۍ حیوان، وٲناکھ آدم شکلہِ وحشی وصفہٕ کِنۍ حیوان، مثلاً نشیٖن تِم شرافن، مثلاً نشیٖن تِم شرافن زن تہٕ قہر ٲسۍ۔ ہے ساتہٕ، یتھ شعرس دیٖزیو سون حظ، ہے ساتہٕ ژٕ وَن یاد چھُ یا وعدٕ ؤسیت، مےٚ چھُ وقت کوٚرمُت مُخاطب۔ ہے ساتہٕ ژٕ وَن یاد چھُ یا وعدٕ ؤسیت، ییٚلہِ پانہٕ سرور حجہِ ٲخٕر رختہِ سفر ٲسۍ۔ ہے ساتہٕ ژٕ وَن یاد چھُ یا وعدٕ ؤسیت، ییٚلہِ پانہٕ سرور حجہِ ٲخٕر رختہِ سفر ٲسۍ۔ ژھۄپہِ ٲسۍ رَچھان، وۄنۍ چھُ بیٛاکھ منظر، ژھۄپہِ ٲسۍ رَچھان خوفہٕ کِنۍ تِم ویٖر زمانٕکۍ، ژھۄپہِ ٲسۍ رَچھان خوفہٕ کِنۍ تِم ویٖر زمانٕکۍ، ایمانہٕ سرس ہیٚمتہٕ بٔڑۍ کٔستام نفر ٲسۍ۔ ژھۄپہِ ٲسۍ رَچھان خوفہٕ کِنۍ تِم ویٖر زمانٕکۍ، ایمانہٕ سرس ہیٚمتہٕ بٔڑۍ کٔستام نفر ٲسۍ۔ یہِ شعر وٕچھو بطور خاص، کَرِہے سُہ اگر اُف تہٕ پھَٹہِ ہے آبہٕ بُتُل سور، کَرِہے سُہ اگر اُف تہٕ پھَٹہِ ہے آبہٕ بُتُل سور، پیاران حُکمَس آبہٕ سر دٔریا تہٕ بہر ٲسۍ۔ کَرِہے سُہ اگر اُف تہٕ پھَٹہِ ہے آبہٕ بُتُل سور، بُتُل زٔمیٖن پھٕٹہِ ہے سٲرٕے، کَرِہے سُہ اگر اُف تہٕ پھَٹہِ ہے آبہٕ بُتُل سور،
پیاران حکمس آب سر دریا تو بہر ایس وٹھ ایس پیشان آب ملر تریش فراتس مٹھ ایس پیشان آب ملر تریش فراتس بارانی کوثر تاز چھاوان ماہو کمر ایس وٹھ ایس پیشان آب ملر تریش فراتس بارانی کوثر تاز چھاوان ماہو کمر ایس جگرن چھ یمن پان لکھان آیت تطہیر جگرن چھ یمن پان لکھان آیت تطہیر تم سین دارت نیز کھنجرن زنت سپر ایس یہ شعر بوزیو شبوس پھٹیومت شبوس پھٹیومت اسیرن چھ رسن تار شبوس پھٹیومت اسیرن چھ رسن تار ان نل تو یاری نعت لکھان وقت سحر ایس ان نل تو یاری نعت لکھان وقت سحر ایس دریام ونی آب کن قطرن تہ پہر ایس بترا تپان گرشم پھرکان برگ شجر ایس شکریہ